بسم الله الرحمن الرحيم. مستان در ملکی، وجدان در ملکی، وجدان۔ وٲتۍ رٔنٛدی مستان در ملکی، وجدان در ملکی، وجدان۔ وٲتۍ رٔنٛدی مستان در ملکی، وجدان در ملکی، وجدان۔ او سۭتۍ ہٮ۪تھ سامان گٔے گرکی یکسان، گٔے گرکی یکسان۔ وٲتۍ رٔنٛدی مستان در ملکی، وجدان در ملکی، وجدان۔ سۭتۍ ہٮ۪تھ سامان گٔے گرکی یکسان، گٔے گرکی یکسان۔ وٲتۍ رٔنٛدی مستان در ملکی، وجدان در ملکی، وجدان۔ ژاے منٛز محیطس سۄہ دِنہِ بصیرتس، سۄہ دِنہِ بصیرتس۔ ژاے منٛز محیطس سۄہ دِنہِ بصیرتس، سۄہ دِنہِ بصیرتس۔ ژاے منٛز محیطس سۄہ دِنہِ بصیرتس، سۄہ دِنہِ بصیرتس۔ ژاے منٛز محیطس سۄہ دِنہِ بصیرتس، سۄہ دِنہِ بصیرتس۔ جاے چھے ہندوستان، چھووُکھ سُہ نوٗران، چھووُکھ سُہ نوٗران۔ وٲتۍ رٔنٛدی مستان در ملکی، وجدان در ملکی، وجدان۔ جاے چھکھ ہندوستان، چھووُکھ سُہ نوٗران، چھووُکھ سُہ نوٗران۔ وٲتۍ رٔنٛدی مستان در ملکی، وجدان در ملکی، وجدان۔ عینن یہِ ہووُکھ سِر تِمو بووُکھ، سِر تِمو بووُکھ۔ عینن یہِ ہووُکھ سِر تِمو بووُکھ، سِر تِمو بووُکھ۔ عینن یہِ ہووُکھ سِر تِمو بووُکھ، سِر تِمو بووُکھ۔ عینن یہِ ہووُکھ سِر تِمو بووُکھ، سِر تِمو بووُکھ۔ وٲتۍ رٔنٛدی مستان در ملکی، وجدان در ملکی، وجدان۔ وجدان، در ملکِ وجدان۔ وٲتِنۍ مستان در ملکِ وجدان، در ملکِ وجدان۔ وصلُک لوٚبُکھ پاے، گژھنَے گٔژھِتھ گٔے، گژھنَے گٔژھِتھ گٔے۔ وصلُک لوٚبُکھ پاے، گژھنَے گٔژھِتھ گٔے، گژھنَے گٔژھِتھ گٔے۔ وصلُک لوٚبُکھ پاے، گژھنَے گٔژھِتھ گٔے، گژھنَے گٔژھِتھ گٔے۔ وٲتِنۍ مستان در ملکِ وجدان، در ملکِ وجدان۔ وٲتِنۍ مستان در ملکِ وجدان، در ملکِ وجدان۔ سفید سامان گٔے غرقِ احسان، گٔے غرقِ احسان۔ وٲتِنۍ مستان در ملکِ وجدان، در ملکِ وجدان۔ نیٖرِہٕے سوزان، تی تِم چھِ بوزان، تی تِم چھِ بوزان۔ نیٖرِہٕے سوزان، تی تِم چھِ بوزان، تی تِم چھِ بوزان۔ نیٖرِہٕے سوزان، تی تِم چھِ بوزان، تی تِم چھِ بوزان۔ وٲتِنۍ مستان در ملکِ وجدان، در ملکِ وجدان۔ وٲتِنۍ مستان در ملکِ وجدان، در ملکِ وجدان۔ وٲتِنۍ مستان در ملکِ وجدان، در ملکِ وجدان۔ حٲرتن شہرت چھُنہٕ تور غٲرت، چھُنہٕ تور غٲرت۔ حٲرتن شہرت چھُنہٕ تور غٲرت، چھُنہٕ تور غٲرت۔ حٲرتن شہرت چھُنہٕ تور دِم آستان، در ملکِ وجدان، در ملکِ وجدان۔ یتھ لگان مرمر بازر، در بازر۔ یتھ لگان مرمر درنکہِ بازر، درنکہِ بازر۔ یتھ لگان مرمر درنکہِ بازر، درنکہِ بازر۔ یتھ لگان مرمر درنکہِ بازر، درنکہِ بازر۔ عٲرفین یزدان، یزدان۔ وٲتۍ دِم آستان، در ملکِ وجدان، در ملکِ وجدان۔ وٲتۍ دِم آستان، در ملکِ۔ احمد چھان فقیٖر اکھ۔ تہٕ سُہ گوٚو أکِس فقیٖرَس، دوٚپُس، "مےٚ وَن تہٕ حض کینٛہہ۔" تٔمۍ دوٚپُس، "عٲشا کٔرِتھ، مگر محنت چھےٚ کَرٕنۍ۔" دوٚپُس، "مگر بہٕ کَرٕ حض۔" دوٚپُن، "محنت چھےٚ ژےٚ کَرٕنۍ، یہِ کَر، سۄنتَس چھُے وۄتھُن، بُتھ چھَلُن، ناگ، تَتہِ چھُ اَجہِ سُہ ناگ بۄنہٕ کَنٮ۪ن۔ آبَس منٛز ٲسۍ تھاوان اَتھٕ۔ پَتہٕ ٲسۍ کَران، وَلہٕ وَلہٕ گژھو گٲرۍ خۄدایے، ہا، ہا، یہِ پَتہٕ کَران۔ ہُمِس ما چھُ پَتہ یہِ کیٛاہ گوٚو؟ تِمَن چھِ گٲرۍ نمبر نزدیٖکھٕے تورٕ سانہِ نِش تہِ اَجہِ سۭتۍ۔ سُہ ٲسۍ وَنان، وَلہٕ وَلہٕ گژھو گٲرۍ خۄدایے، ہا۔" اَکہِ دۄہ دوٚپ أمۍ فقیٖرَن أمۍ سُنٛد، دوٚپُن، "بہٕ وٕچھِ ہا، یہِ کیٛاہ کران چھُ؟" بیوٗٹھ سایہِ منٛز، سُہ روٗد نٮ۪صٕف راتھٕے۔ یہِ وٕچھُن احمد صٲب یِوان اورٕ تہٕ درٛاو۔ بس یہِ کران یی۔ پتہٕ ہُہ درٛاو۔ مےٚ کوٚر بہٕ ہاوے وۄنۍ تُہۍ کیٛاہ اَتھ۔ مےٚ دوٚپ، سُہ ما چھُ کَم، أمِس آسہِ گوٚمُت بس۔ وَلہٕ وَلہٕ ہاو، وَلہٕ وَلہٕ گژھو گٲرۍ خۄدایہِ۔ ہُمیُک کیٛاہ گوٚو؟ اَصٕل صٲبُک گوٚو یارٕ ییٚتہِ یارٕ ییٚتہِ، وَلہٕ یہِ یارٕ ییٚتہِ، اَتھ ہسا کران۔ آسان اگر تۄہہِ چھُ اوسمُت ہاے نۄقطس حضرت۔ ہا چھُ نۄقطہٕ۔ ہُہ اوس نہٕ، اَدٕ کیٛاہ؟ وَلہٕ وَلہٕ گژھوس منٛز چھُنہٕ تیوٗت کینٛہہ، ہا چھُ نۄقطہٕ۔ ذِکرِ یک ضربہٕ سۭتۍ فِکِر چھِ زیٹھان، ذِکرِ دو ضربہٕ کہِ گژھے۔ تہٕ پَتہٕ کیٛاہ گوٚو اَدٕ؟ سُہ اوسا یِتھَے؟ ییٚمۍ تَس ووٚن، وَلہٕ یہِ کَرو۔ آ، سُہ وٕچھ یہِ سۭتۍ پانَس یاد کَرتَن دَم دَمَے۔ پانہٕ کَتھ چھُ زِندٕ روٗدُکھ؟ چھُنہ؟ یِتھَے پٲٹھۍ چھُنہ؟ اصلی چھُ حُکمَس صفت۔ ہاں؟ حُکمَس چھُ صفت۔ آ، حُکمَس منٛز گژھِ صفت چھُ حُکمَس۔ حُکمَس چھُ صفت، ہُتھ چھُنہٕ صفت۔ صفت چھُ حُکمَس۔ بس حُکمَس۔ ییٚمہِ حُکمَس تعمیٖل کوٚر۔ پَتہٕ ٲسۍ نہٕ یا کٲمٕے۔ آ، بِلکُل۔ صفت چھُ حُکمَس۔ تعمیٖلِ حُکُم یَس آسہِ، تَس چھُنہٕ پَرواے کینٛہہ۔ حُکُم نِش ڈوٚل، نہ لَگہِ ییٚتہِ، نہ لَگہِ تَتہِ، نہ لَگہِ وَتہِ، نہ لَگہِ کُنہِ جایہِ۔ سُہ دربٕدر تہٕ خوار، ذلیٖل۔ باقٕے گوٚو کانٛہہ۔ شیطانَس پھیوٗر، شیطانَس دُنیا پھیران پَتہٕ پَتہٕ، تَمہِ سۭتۍ ما گوٚو؟ سُہ چھَنہٕ کَتھ کینٛہہ۔ وقت لَگہِ، وقتَس چھُ قۭمَتھ۔ سُہ یی حِسابَس منٛز لَگہِ پَتھ کُن۔ گۄڈٕ چھُ 10 در دُنیا، 1000 در ٲخرت۔ گۄڈٕ واتہِ دُنیا منٛزٕے تَمِچ موٚزوٗرۍ حقٕچ یا ناحقٕچ۔ ٲخرتَس منٛز واتٮ۪س پَتہٕ ساسہٕ گَن، چھُنہ؟ 10 در دُنیا، 1000 در ٲخرت۔ یہِ چھُ قُدرتی حِساب۔ أسۍ ٲسۍ ییٚتہِ کعبہ شریٖفَس، تَتہِ اوس عٲلِم اَکھ واز کَران۔ تٔمۍ دوٚپ، ییٚتہِ کوٗتاہ چھُ یہِ ثواب أکِس نٮ۪مازِ؟ دوٚپمَس، اَتھ ٲس لَچھ۔ یِتھَے پٲٹھۍ سوٗزیو گُنہَس کیٛاہ چھُ۔ ییٚلہِ نیکی، أکِس نیکی آو لَچھ ثواب دِنہٕ أکِس نٮ۪مازِ۔ تُہۍ سوٗزِو، یُس گُناہ ییٚتہِ کَرِ، تَس کوٗتاہ یی دِنہٕ۔ یِتھَے پٲٹھۍ چھُ گُنہَس تہِ چھُ ییٚتہِ معاوضہٕ تہٕ ثوابَس تہِ چھُ معاوضہٕ۔ اذان ما گژھِ تَتھ ایدیکم، قرآن کیٛاہ؟ پَتہٕ کیٛاہ قرآن گواہ چھُ، اَتھ کیٛاہ گٔے؟ وۄنۍ چھُ سوال اَتے بدل۔ حضرت شیخ کٲملہ فرمومُت پوٚز تہٕ برحق۔ اولیاء چھِ أسۍ تہِ بَران۔ تِمو فرمووُکھ، یُس یہِ کَرِ، تَس تہِ پانَس۔ سا نادانَس رووُے کیٛاہ؟ یُس یہِ کَرِ، تَس تہِ گوٚو پانَس۔ سا نادانَس رووُے کیٛاہ؟ اَسہِ کیٛاہ، مطلب، کٲنٛسہِ کیٛاہ چھُ کٲنٛسہِ ہُنٛد گژھان؟ کیٛاہ؟ ییٚمۍ یہِ کوٚر، سُہ تہِ کَرِ پانَس، کَرِ پانَس، بیٚیہِ چھُ بیٛاکھ کَتھ۔ اگر مےٚ سَپُد تی تجرُبہٕ، یہِ آیہِ باے the way کَتھ، کانٛہہ وَنہِ، مےٚ چھُ فلٲنۍ دُشمَن، فلٲنۍ چھُ مےٚ دُشمَن کَران ہُہ، مےٚ نِش چھُنہٕ تہِ کینٛہہ۔ مےٚ چھُ صرف پَنُن پان دُشمَن۔ بَس، باقٕے چھُنہٕ مےٚ کٕہٕنۍ۔ دُنیاہَس منٛز چھُ یی نہٕ مےٚ کانٛہہ دُشمَن۔ مےٚ چھِ سٲری پَنٕنۍ پَنٕنۍ دوس۔ بہٕ چھُس دوستی ہُنٛد دوس۔ مےٚ دُشمَن کٔرِم مےٚ دُشمَن کَرٮ۪م کیٛاہ؟ یَتھ وارِ دوستی ہِنٛز منٛز دُشمَن تہِ چھُ گُلہ میون۔ مگر مےٚ چھُ پَنُن پان دُشمَن۔ مےٚ چھُ پَنٕنِس پانَس یَتھ وٕچھُن طلب، مےٚ چھا یہِ پَنُن کِنہٕ یہِ چھُ وۄپَر؟ یہِ چھُ دُشمَن چھُ مےٚ پَنُن پان، مےٚ کُس چھُ دُشمَن؟ مےٚ چھُ یی نہٕ کانٛہہ دُشمَنٕے۔ مےٚ چھِ سٲری دوس۔ بیٚیہِ چھُنہ تُہۍ راتھ فرماوان مقامِ یکسانٕچ دٔلیٖل۔ اہن حظ۔ اَمہِ سۭتۍ چھِنہ دَگ وۄتھان تیٚلہِ، اگر یکسانہٕ کُے یکسان پرٛاو، یکسانسٕے منٛز پانہٕ ژاو، یکسان چھُ میون فرمانِ شاہ۔ اَتھ جایہِ وٲتِتھ روو خۄدا۔ پَنُن اَندَے چھُ۔ تَوَے چھُ دَگ۔ مگر کَتھ چھِ اَتٮ۪تھ یہِ کَتھ، دُشمَن گژھِ نہٕ زانُن کانٛہہ۔ نہ، دُشمَن گژھِ نہٕ زانُن۔ ذاتن سوٗزُم یُتھ کُشتہٕ بان۔ کَرِ کیٛاہ مےٚ ٲسِن دُشمَن جہان؟ پوشِنۍ گژھٮ۪م سُے دستگیٖری۔ ڈوٚکھ میون خواجہ اجمیری۔ مےٚ کیٛاہ کَرِ؟ مےٚ چھُ پَنُن پان دُشمَن، مےٚ چھُنہٕ دُشمَن کانٛہہ۔ باقٕے زَن یِیہِ کٲنٛسہِ بوزنہٕ، یہِ چھُ مےٚ دُشمَن، تَس دی تَمے پَنٕنۍ نظر پانَس، اَسہِ کیٛاہ کَرِ؟ کانٛہہ وَنہِ کٲنٛسہِ، "ژٕ چھُکھ میون دُشمَن"، شیٚچھ سوزٮ۪س۔ ہُشارا اِشارے کٲفی آسہِ۔ سُہ چھُ پننِس پانس پانے دُشمن۔ ییٚمۍ بیٚیِس شیٚچھ سوٗز، "ژٕ چھُکھ میون دُشمن۔" نہ، سُہ گوٚژھ تحقیٖق کرُن، مےٚ چھُ پنُن پان دُشمن۔ ہُہ نہ چھُنہٕ دُشمن، سُہ کیٛاہ دُشمن؟ أتھۍ ییٚلہِ ساے کھٔژٕس۔ ہاں؟ أتھۍ ییٚلہِ ساے کھٔژٕس، پتہٕ چھِ یِوان دُشمن بوزنہٕ۔ چھُنہ؟ پتہٕ حظ چھُ واپٲری سون تہِ وَنان، دَپان، "ویوٚپُم نہٕ کٲنٛسہِ ہٕنٛز داے، مےٚ پننہِ سایہِ ہُنٛد پرٛاہ گوٚو۔" تَمہِ پتہٕ چھُ وَنان اَسہِ منٛز تہِ، تَس گوٚو پننہِ سایہِ ہُنٛد پرٛاہ، گرِ گوٚو وانَس باقٕے۔ یِتھَے پٲٹھۍ چھُ، یُس یہِ چھُ، یہِ چھُ پننہِ۔ باقٕے گوٚو دُشمن سمجھُن نہٕ کانٛہہ۔ کانٛہہ۔ اگر کانٛہہ مُقدِم کَرِ، کانٛہہ تلوار ہٮ۪تھ یی، کانٛہہ چیٖز کَرِ، سُہ سمجھِ نہٕ دُشمن۔ دُشمن سمجھِ صرف پنُن پان۔ پننِس پانس یُس پنُن پان ڈوٚلُس، دُشمن بنیو۔ دُشمن گوس کھڑا۔ اگر وۄنۍ أمِس أنٛدرٕ گوٚو یہِ، تیٚلہِ کَتہِ دَپہِ یہِ؟ سگدی بیگار شرارتٕچ ساے، پننی کرتل پانس واے۔ لہذا چھُ بہتر یِہوٚے کتھا، پننُے پان چھُ دُشمن، بیٚیہِ چھُنہٕ کانٛہہ دُشمن، بیٚیہِ کُس؟ مےٚ چھُنہٕ خاص کر کانٛہہ دُشمن۔ نہ چھُس بہٕ کٲنٛسہِ دُشمن چہِ نظرِ وٕچھان۔ ستھ ستھ مُقدِم کٔرۍ مےٚ حٲجنہٕ۔ کٔرِن نا؟ مےٚ کیٛاہ کوٚرُکھ؟ مُلازمت دۄیہِ پھِرِ نِیَکھ، کٔرٕکھ دُشمنی، تہٕ مےٚ کیٛاہ گوٚو تَمہِ سۭتۍ؟ مےٚ کُس چیٖزا ژھیوٚنرو خۄدایَن؟ مےٚ یہِ کوٚر، تہِ چھُم برونٛٹھ کَنہِ۔ لہذا گٔے اَکھ چیٖز یہِ کَتھ، یہِ پیوٚو یَتھ پٮ۪ٹھ یاد، خبر کَتھ پٮ۪ٹھ، دُشمَن گژھِ ژھانٛڈُن پَنُن پان۔ بیٚیہِ کُس چھُ دُشمَن؟ بیٚیہِ چھُنہٕ، مےٚ چھُنہٕ کانٛہہ۔ اگر باقیَن آسَن، مگر مےٚ چھُنہٕ دُشمَن کانٛہہ۔ نہ سون مَران، أمۍ لوگنَس اَتھٕ، سُہ گوٚو شِفا یاب۔ مےٚ ییٚلہِ نہٕ أنٛدرٕ ژھاے ٲس، مےٚ کیٛاہ گوٚو؟ مےٚ ووٚن شریٖکو پننیو، دوٚپُکھ، اَکھ چھُ ییٖتۍ مُقدِم، بیٚیہِ چھُس بہٕ گژھان نٮ۪صفہٕ راتَس یِمَن علاج کَرنہِ، مےٚ کیٛاہ کَرنہِ؟ مےٚ چھا یِمَن علاج کَرُن؟ مےٚ چھُ کَس تام کَرُن؟ مےٚ کیٛاہ اَتھ سۭتۍ؟ صُبحَس کالہٕ تِم ٲسۍ عدالتَس منٛز آسان، عبدالشہادَس شہادت دِژمَس۔ مےٚ چھُنہٕ دُشمَنٕے کانٛہہ، تۄہہِ ما آسنو، مگر مےٚ چھُنہٕ کانٛہہ۔ پَتہٕ گٔے تِم سٲری شرمنٛدٕ، مےٚ پوٗچھ نہٕ کانٛہہ، نہ پوشَم کانٛہہ خۄداے سٕنٛدِ مدتہٕ سۭتۍ۔ مگر اَکھ چیٖز کَتھ، مےٚ چھُنہٕ دُشمَن کٕہٕنۍ۔ بہٕ آسہٕ پرٛٮ۪تھ محفِل منٛز وَنان، مےٚ چھُ پَنُن پان دُشمَن، باقٕے چھُم نہٕ کانٛہہ۔ اَتہِ گوٚو تی، وَتہِ نِش راوُن چھُے منٛز چھونُے۔ کَتھ کیٛاہ وَنہِ؟ وَتہِ نِش یُس رایہِ، سُہ چھُ پَنُن پان دُشمَن پانَے۔ سُہ پھٕٹرایہِ زنٛگہٕ تہِ، سُہ پھٕٹرایَس نَرِ تہِ۔ پھٕٹراوُن کیٛاہ گوٚو، سُہ ژَٹٮ۪س نَرِ تہِ، زنٛگہٕ تہِ ژَٹٮ۪س، ہر کانٛہہ چیٖز ژَٹٮ۪س۔ پَتہٕ روزِ اِبلیٖس سٕنٛدۍ پٲٹھۍ کُنُے زوٚن۔ پَتہٕ کیٛاہ فٲیدٕ درٛاس؟ یہِ آیہِ کَتھ تام پٮ۪ٹھ کَتھ، یہِ اوس نہٕ کَتھ کَرٕنۍ کینٛہہ۔ رِزقَس پٮ۪ٹھ۔ ہاں؟ رِزقَس پٮ۪ٹھ۔ رِزقَس پٮ۪ٹھ آیہِ کَتھ۔ کُنہِ جایہِ آسہِ زَن مےٚ آسہِ کٲنٛسہِ سۭتۍ مطلب مُقدِم تہِ یا خۄدا رٔچھِن کانٛہہ چیٖز تہِ۔ پتہٕ سُہ میلہِ رِزق توٚت واتہِ، بہٕ چھُس مجبوٗر تہِ کھٮ۪نہٕ خٲطرٕ۔ سُہ ما ترٛایہِ رِزق، رِزق چھُ دِوان نار۔ یہِ آیہِ شکیٖلنِس پٮ۪ٹھ کَتھ۔ أمِس اوس نہٕ ییٚمہِ دیگہِ ہُنٛد بَتہٕ قٕسمَتَس، بہٕ کیٛاہ کَرٕ حظ؟ بیٚیہِ یِہِنٛدِس پٮ۪ٹھ سۭتۍ بوج گژھِ پوشُن۔ آ۔ سُہ بہٕ آس کٲنٛسہِ کھٮ۪ن، یہِ آیہِ بشیٖر صٲبنِس پٮ۪ٹھ کَتھ۔ گٮ۪دٕ ماجہِ ہِنٛدِس تَس، یُس تَتہِ اِمام چھُ۔ سُہ حظ گژھِ روزُن خیال، بہٕ اوس مُژرِ تہِ کھٮ۪نہٕ خٲطرٕ، مگر أمِس گژھِ دٮ۪ماغَس منٛز روزُن، أمِس منٛز ما آسہِ پَتہٕ کَنہِ شِکٲرۍ، مےٚ آسہِ ٲس مُژراونٕے، تٔمۍ آسہِ گوٗلۍ چلٲومٕژ، میٛٲنۍ دَنٛد کیٛاہ کَرَن أمِس؟ کیٛاہ کَرنَس؟ کِہیٖنۍ کَرَن نہٕ، سٕہہ سٕنٛدۍ دَنٛد کَرَن نہٕ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ اگر زَن کانٛہہ سُے یی کٲنٛسہِ کھیٚنہِ، ییٚلہِ تٔمِس شِکٲرۍ پَتہٕ کَنہِ اوس، رٲچھ دَر اوس پَتہٕ کَنہِ شِکٲرۍ، سُہ اوس بنٛدوٗق ہٮ۪تھ، ہُمِس آسہِ ٲس مُژراونٕے، ییٚمۍ آسہِ ٲس منٛز گوٗلۍ واتنٲومٕژ۔ پَتہٕ کیٛاہ فٲیدٕ؟ پَتہٕ کَتہِ کھوژِ تَتھ؟ کھوژُن چھُنہٕ۔ کھوژُن کھوژِ کَتھ؟ تَوَے ووٚنُن سلیٖم صٲبَس کہِ ژٕ کَتھ کھوژکھ؟ سُہ اوسُے ذرا شِکٲرۍ پَتہٕ پَتہٕ پَکان تہٕ دوٚپُس، وَلہٕ سہلٕے چھُ۔ بہٕ اوسُس عرض کران اکھ چیٖز، قرآن شریٖفس منٛز خۄدا صٲب فرماوان، تُہۍ مٔنٛگِو مےٚ، ربنا لا تزغ قلوبنا بعد إذ هديتنا۔ بِلکُل۔ لہذا اَسہِ سٲری جماعتس خٲطرٕ یُس یَپٲرۍ چھُ سُہ تَپٲرۍ۔ تۄہہِ چھُ سٲری، بہٕ وَنَے اَکھ کَتھ۔ اَکھ یٲری کٔرٕے مےٚ خۄدایَن، یہِ چھُ بآوازِ بُلند، چشمہٕ مُژرِتھ وٕچھِن سٲری۔ یُس یُس یَپٲرۍ چھُ، سُہ چھُ خۄدایَن زہرَس اندر آباد کوٚرمُت۔ پَتہٕ گوٚو یِم پَتھر پیٚمٕتۍ ٲسۍ، تِم ؤتھۍ تھوٚد۔ تعلیم مدہ کم ذات را، منکر شود استاد را۔ بیول مُسا سیٚکہِ شاٹن، تعلیم مدہ کم ذاتن، منکر چھِ گژھان وۄستادن۔ وعلیکم السلام اِسباتن۔ تٔمۍ سُنٛد کیٛاہ کَرِ؟ کٲنٛسہِ دُشمنی کَرِ کانٛہہ یا کانٛہہ چیٖز کَرِ، مگر مےٚ چھُنہٕ کانٛہہ دُشمنٕے تہٕ نہ چھُس بہٕ کٲنٛسہِ دُشمن۔ بہٕ تہِ چھُس نہٕ کٲنٛسہِ دُشمن۔ تِمن کٲنٛسہِ ما یی بوزنہٕ، مگر مےٚ چھُنہٕ سُہ نہ خیالٕے تہٕ نہ چھُم سُہ ذہنٕے۔ تہٕ نہ چھُس بہٕ کٲنٛسہِ ہُنٛد دُشمن تہٕ نہ چھُ مےٚ کانٛہہ، مےٚ چھُ پَنُنے پان دُشمن لاسٹَس۔ یِہوٚے گژھِ پوشِنۍ اَسہِ، اَنٛدٕ بنٛد گژھِ پوشِنۍ، یوٚتام ییٚتہِ ژھٕنُن دۄہ سوز دۄہ۔ بِلکُل۔ ییٚتہِ گژھِ پوشِنۍ تہٕ تَتہِ تہِ گژھِ یہِ بَنٕنۍ۔ ییٚتہِ چھُ یقیٖن، پَژھ یوٚتَتھ تام چھَس، توٚتَتھ تام چھُس حِساب۔ پَتہٕ کُس پوشَس؟ تِمَن کانٛہہ پوشہِ۔ اچھا، اچھا۔ وقتی طور چھُ یِوان سختی۔ یہِ چھُ ضروٗر، ضروٗر بَنان۔ بٮ۪مار تہِ پٮ۪وان، غریٖب تہِ گژھان۔ مگر اگر خۄداے آسٮ۪س مہربان، پتہٕ آسٮ۪س کینٛہہ، پرواے چھُس تہٕ پتھر پیٚیہِ نہٕ کینٛہہ۔ کٲنٛسہِ مہ گٔژھِنۍ خیال، میانہِ سۭتۍ پکان چھُ کانٛہہ، یہِ چھُ تس غلط۔ تٔمِس چھُ پکناوَن وول پکناوان۔ لہذا جکھنہٕ روٚستُے خرچٲیِم مورٕ یار، ژھوٚر بہٕ اوسُس بٔرِتھ کٔرِم چندٕ لوٚگ۔ کۭتۍ آسان رنٛگہٕ رنٛگَے تٔمۍ مےٚ کٔرۍ، بہٕ اوسُس یِتھَے پٲٹھۍ تٔمِس چھُ شرمنٛدٕ۔ فضل کوٚرنم، قدر چھم در خاص عام۔ خاصٕے عزت تھوونم، اَمہِ کھۄتہٕ کیٛاہ؟ اَمہِ کھۄتہٕ کیٛاہ؟ پتہٕ گوٚو، پاک کروُن یَس کہِ زانٛہہ کرِ نہٕ پاک۔ گژھِ یاد تھاوُن۔ چھیٚلۍ چھیٚلۍ سُے توتہِ روٗزی گنٛدٕ۔ پاک کروُن یَس کہِ زانٛہہ کرِ نہٕ پاک، چھیٚلۍ چھیٚلۍ سُے توتہِ روٗزی گنٛدٕ۔ ازلہٕ مقبوٗلس چھُ ویپان سیٖر۔ پنُن لِٹریچر چھُنا؟ ازلہٕ مردوٗدس کیٛاہ کرِ پیٖر؟ ازلے عزازیٖل چھُس ہمراہ۔ غٲبہِ غٲب بانس واتیا زانٛہہ؟ ہٮ۪س کر گُلزارا تہِ روز دوٗر۔ آسہِ یُس غٲفِل، سُہ نہٕ منظوٗر۔ رد کوٚر ذاتن، گوٚو یی نِدا۔ غٲبہِ غٲب بانس واتیا زانٛہہ؟ لہذا چھِ کتھ یہِ کتھ، مےٚ چھُ پنُن پان دُشمن۔ مےٚ چھُنہٕ کٕہٕنۍ دُشمن۔ مےٚ چھُ صرف پنُن پان دُشمن۔ وۄنۍ کیٛاہ چھُ کرُن؟ أتھۍ چھُ ژَٹُن۔ أتھۍ یِہوٚے چھُ سیوٚد کرُن اِنسانَس، باقٕے چھُنہٕ کرُن کینٛہہ۔ تٔتمی کیٛاہ گٔے؟ رۄپیہِ کیٛاہ گٔے؟ مکان کیٛاہ گٔے؟ گاڑِ کیٛاہ گٔے؟ یا پکان سورُے پتہٕ پتہٕ۔ یہِ دِوان أمِس لتہٕ، مگر توتہِ چھُس پکان پتہٕ پتہٕ۔ کتھ چھِ زیٹھان تہٕ مگر نصیحت تہِ چھِ آسہِ میانہِ خٲطرٕ یا پننہِ خٲطرٕ۔ حضرت امام الاعظم۔ وُنہِ حظ چھُ فرصت، کتھ کرو، پتہٕ کیٛاہ کرو؟ حضرت امام الاعظم رحمتہ اللہ علیہ ٲسۍ در قیدِ حیات۔ صُبحٲے آو اکھ شخص اکھ، یہِ وُچھ یِمو بامبریومُت، یِم کھوٚکھمُت۔ یِمو فرمووہس، "ژےٚ کیٛاہ دٔلیٖل چھے گٔمٕژ؟" دوٚپُس، "حضرت، مےٚ حض اوس بیٖمناک خواب اکھ، مےٚ نہ حض چھُنہٕ دِل تتہِ پٮ۪ٹھ قرارس منٛز کینٛہہ، مےٚ ؤنۍ تو مےٚ کیٛاہ وُچھ؟" حضرت امام الاعظم فرمووُس، دوٚپُس، "وَن سا کیٛاہ وُچھُتھ؟" تہٕ مےٚ حض اوس ہوٚکھمُت اکھ جانور اکھ، أڈجے آسہٕ۔ سُے اوس پروازس منٛز وُڈان۔ أمِس پتہٕ حض وُچھ مےٚ رنگیٖن جانور، سۄنہٕ سٕنٛدی پر رٔنگِتھ، کیٛاہ تام کٔرِتھ خوٗبصوٗرت۔ یہِ دوران أمِس پتہٕ۔ مگر یہِ نہٕ حض أمِس لگان کینٛہہ، ہُہ حض ژلان۔ یہِ چھُس دوران پتہٕ۔ پتہٕ حض اوس وۄنۍ سہلٕے یہِ، مگر یِمو پتہٕ حض وُچھ مےٚ بدصوٗرت اکھ جانور اکھ، خوفناک جانور اکھ۔ تٔمِس حض چھُم دِل راوان۔ مےٚ کیٛاہ بلاے وُچھ، سُہ حض اوس کیٛاہ تام بلاے یُس یِمن پتہٕ اوس دوران۔ تہٕ مےٚ گوٚو پننہِ جایہِ خیال، خبر یِمن ما کھیٚیہِ دُشوٕنی۔ مگر نہ لوٚگ تس اکھ تہٕ نہ لوٚگ تس بیٛاکھ۔ مےٚ کیٛاہ وُچھ یہِ؟ مےٚ چھُ دِل وُنہِ تہِ ژلان تس جانورس وُچھِتھ۔ یِمو فرمووُس، "ژےٚ آے نہ سمجھ کینٛہہ؟" دوٚپُس، "نہ، بوز دٔلیٖل۔ یُس ژےٚ یہِ ہوٚکھمُت جانور وُچھتن برونٛہہ برونٛہہ پروازس منٛز، یہِ ہا اوسُے دوستِ خدا۔ یہِ اوسُے دوستِ خدا۔ یہِ چھُ پننِس پروازس منٛز۔ یُس ژےٚ رنگیٖن جانور وُچھتن، یہِ چھے دُنیہٕچ دولت، یۄس أمِس پتہٕ دوران، سُہ چھُ دِوان لتہٕ۔" دوٚپُس، "اَدٕ حض یہِ خوفناک تہٕ بیٖمناک بدصوٗرت کرٛہُن، یہِ کیٛاہ جانورا وُچھ مےٚ؟" دوٚپُن، "سُہ گوٚو دُنیاہُک دُنیا دار۔ سُہ چھُے دَپان، بہٕ کھٮ۪مَکھ یِم دُشوَے، نہ لَگٮ۪س اَکھ تہٕ نہ لَگٮ۪س بیٛاکھ۔ ژےٚ کَتھ چھُے، ژےٚ کُس وَہَم چھُے ہیوٚتمُت؟" یِتھَے پٲٹھۍ چھِ یہِ کَتھ، یُس یہِ دٔلیٖل چھےٚ، یہِ چھُ سورُے۔ ییٚتہِ کٔمۍ کیٛاہ نِیہِ؟ مکان آسٮ۪س تہٕ پَتہٕ کیٛاہ کَرٮ۪س؟ عیال آسٮ۪س تہٕ پَتہٕ کیٛاہ کَرٮ۪س؟ گاڑِ آسنَس تہٕ پَتہٕ کیٛاہ کَرٮ۪س؟ رۄپیہِ آسنَس تہٕ کَنہِ زَن آسَس تہٕ تِمَے آسَس۔ ییٚتہِ بَرٕ کیٛاہ چھُ؟ آ، وۄنۍ چھُ پرٛانہِ ہُنٛد ضرب المثال، ہَٹی ووت، مَٹہِ تہِ کھوٚت۔ یہِ چھُنہٕ وۄنۍ بَتہٕ کھٮ۪نکُے یوت سوال کینٛہہ۔ کَتھ چھِ زیٹھان، رسول پاک صلی اللہ علیہ وسلم ٲسۍ، تِمن آو عرض کرنہٕ، اکھ شخص اکھ آو، سُہ اوس بٮ۪مار۔ صحابو منٛز چھُ اکھ شخص اکھ، سُہ چھُ بٮ۪مار۔ تٔمِس گژھٕ ہاو خبرِ۔ تِمو فرمووُس، یہِ چھُ میون آرڈر، یہِ چھُ سنت، ؤتھِو۔ وٲتۍ تہٕ ووت۔ یہِ چھُ وَنان، کَرِ کیٛاہ کَرٕ؟ ییٚلہِ اوٚت یِم وٲتۍ، یہِ وُچھُکھ زیرِ مرگ، یعنی تیار نیرنَس۔ یِمو دوٚپہَس، اچھا، وَن سا دٔلیٖلا کیٛاہ دٔلیٖل؟ دوٚپمَس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو دُعا، مےٚ گوٚژھ وۄنۍ خۄداے ایٖمان دیُن تہٕ بیٚیہِ گوٚژھ ییٚمہِ عالمہٕ مےٚ چھُ عذاب سخت، مےٚ گوٚژھ نیرُن۔ تِمو دوٚپہَس، أسۍ منٛگو خۄدایَس، سُہ تہِ کٔری خۄدا، کٔری حلِ مُشکِل۔ اورٕ چھُ وَنان یہِ بٮ۪مار کہِ مےٚ حض چھِ کینٛہہ جاداد، تہِ کٔرۍزیو پننہِ اَتھٕ سۭتۍ خٲرات، نیاز بٲگرزیو۔ یِمو فرمووُس، ژےٚ کیٛاہ چھُے؟ ژٕ کر سا اکھ یارا وُنہِ چایہِ کپ چوتھا؟ اہن حض۔ گۄڈٕ دی نے خۄداے رِزقٕے تہٕ أتھۍ سلسلس منٛز گُزریو یہِ۔ جنازٕ پوٚرُکھ أمِس، فاتحہ کوٚرُکھ، بوٚڑ دوٚپُن۔ پتہٕ فرمووُکھ تِمو، مےٚ چھُ وٕچھ یہِ اکھ کتھا ؤنمٕژ، تہِ چھا پوٚز؟ صحابہٕ صٲب درٛاے، دوٚپُس، حق تہٕ پوٚز، دوٚپُس، تَس ٲسۍ کھٔزرس زٕ کُٹھۍ بٔرِتھ۔ دوٚپُکھ، کٔڑِو سا نٮ۪بر، ترٛٲیِو سا پتھر کینٛہہ شیٖٹا ویٖٹا، کڑان چھِ پھۄتیو پھۄتیو یا کُنہِ باٹیو باٹیو، یِم چھِ پننہِ دستہِ پاک سۭتۍ بٲگراوان۔ لاسٹس پٮ۪ٹھ دوٚپُکھ، تُہۍ کٔرِو کٲم، اَتہِ کٔڑِو ڈُیِتھ، اَتہِ ما روٗد کینٛہہ۔ یِمو ڈُو اَتہِ، اَتہِ درٛاے ہوٚکھمٕتۍ زٕ کھٔزٕر۔ صرف چھِ ہوٚکھمٕتۍ زٕ کھٔزٕر۔ یہِ چھُ تواریٖخ، ہوٚکھمٕتۍ زٕ کھٔزٕر درٛاے اَتہِ، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ دستہِ پاکس پننِس منٛز تُلۍ یِمو یِتھ پٲٹھۍ کھٔزٕر زٕ، بلا تشبیہ دوٚپمَس، اے کاش، نۄم زٕ کھٔزٕر آسان تٔمۍ دِتمٕتۍ راہہِ حضرت اللہ پننہِ اَتھٕ سۭتۍ۔ نۄم زٕ کھٔزٕر آسان تٔمۍ کٲنٛسہِ کھیومُت، تیٚلہِ اوسُس نہٕ بہا کینٛہہ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ ہے پانہٕ بٲگروو، تَتھ توٚر نہ کینٛہہ فٲیدٕ۔ تَس دوٚپ، ماشاء اللہ، أسۍ چھِنہٕ تہِ وَنان رایہ گاہ، مگر پننِس اَتھَس چھُ زیادٕ۔ اگر ترٛیشی تموکُے کُنہِ جایہِ گژھِ، کانٛہہ چیٖزٕے گژھِ، کَتھٕے گژھِ، سُہ زٲنۍزیو، سُہ چھُ سُخیَن منٛز۔ لہذا شیخ شیرازی دپان، سخاوت مثلِ آب را کیمیا، سخاوت ہا مدارن تھاوان دَپان۔ سخاوت چھے عٲبن ہُنٛد پردٕ۔ بے شک۔ مگر یپٲرۍ کیٛاہ فرمووُکھ یہِ؟ یِمو نہٕ نیوٗ وَتٕنۍ۔ اگر زَن کینٛہہ اوس، کَتھ چھِ سُے۔ ییٚتہِ کیٛاہ چھُ کٲنٛسہِ کَرُن؟ دُشمَن وۄنۍ کَس چھُ؟ وۄنۍ کُس دَپو نہٕ، یہِ چھُ دُشمَن مےٚ، أمۍ ہسا گوٚو، سُہ کیٛاہ کَرِ مےٚ؟ دُشمَن کیٛاہ کَرِ مےٚ؟ کِہیٖنۍ کَرِ نہٕ۔ سُہ کَران چھُ پنٛنِس پانَس دُشمٔنی، مےٚ چھُنہٕ کَران کینٛہہ۔ پَتہٕ گوٚو، اگر ہَتَن پردن تَل تہِ تھاوو صداقت، پَزر، آفتاب یا یہِ چھُ گاش، چھُنہ گاش؟ اگر سارے دارِ تہٕ دروازٕ أسۍ بنٛد کرو، کُنہِ نتہٕ لٕیہِ مٔنٛزۍ نیرِ یہِ نٮ۪بر۔ یہِ وَنہِ لوٗکن، یہِ چھُسو بہٕ دَزان شمع۔ اگر ییٚتہِ اَنہِ گوٚٹ آسہِ، خۄدا دِیِن نجات، دارِ دروازٕ تھاو ژٕ یَلَے تہٕ پَکھ، کُس تہٕ کَس؟ بِلکُل۔ اَہَن حظ، کُس تہٕ کَس؟ بِلکُل۔ ژٕ یارا ٹھیٖکھٕے؟ یارا، گژھ سا بابا چاے۔ مےٚ چھُ پَنُن پان دُشمَن۔ مےٚ آو تی بوزنہٕ۔ یُس یہِ کَرِ، تَس تہِ پانَس۔ مےٚ کیٛاہ؟ مےٚ کیٛاہ کَرِ؟ مےٚ کیٛاہ چھُ؟ مےٚ کیٛاہ چھۄنہِ؟ کانٛہہ زَن کَرِ غٲبَت، کانٛہہ زَن کَرِ کانٛہہ دٔلیٖل۔ آ، وۄنۍ سُہ تہِ ووت، یہِ چھُ بیٚہہ سا بہٕ وَلہٕ سُہ چےٚ سا چاے کَپا۔ بَتہٕ کھیوٚو تَتھ کُنہِ جایہِ کِنہٕ کِہیٖنۍ؟ اَہَن حظ، بَتَس کھٮ۪وان۔ ہاں؟ اچھا، اچھا۔ بیٚہہ سا۔ وۄنۍ چھُ وَنُن، سوال چھُ اَتٮ۪تھ اَکھ کَتھ، کیٛاہ فٲیدٕ وَنُن، غٲبَت کَرٕنۍ، مےٚ چھُ فلٲنۍ دُشمَن۔ مےٚ کُس دُشمَن؟ مےٚ چھُنہٕ کانٛہہ دُشمَن۔ دُشمَن چھُ مےٚ پَنُن پان۔ ہذا ما کسبت ایدیکم، یہِ پنٛنیو اَتھو ووٚوُکھ، تی لوٚنُکھ۔ مَس ہٮ۪تھ گُلزار گوکھ مَس، زانُن یہِ سورُے چھُے عبث۔ لونکھ ژٕ تی۔ یہِ ییٚتہِ ووٚوُکھ۔ پنٛنٮ۪ن لفظن کیٛاہ دِیہِ اِنسان جواب؟ مگر کَتھ چھِ اَتھ اَکھ کَتھ، یہِ کَتھ یہِ ییٖژن، یہِ آیہِ رِزقَس پٮ۪ٹھ کَتھ۔ میون رِزق چھا کٲنٛسہِ ہُنٛد طاقت رُکاونَس؟ سُہ کُس چھُ؟ میون عزت چھا کٲنٛسہِ ہُنٛد طاقت گِراونَس؟ میون عزت چھا کانٛہہ چیٖز، میٲنۍ زندگی یہِ ہسا خراب کَرٕنۍ چھا کٲنٛسہِ ہُنٛد طاقت؟ أسۍ وَنو، فلٲنۍ چیٖز کیٛاہ کوٚر مےٚ خراب، فلٲنۍ اِنسانَس کوٚر مےٚ یہِ، ژٕ کُس چھُکھ مےٚ تَر تہٕ فِکرِ؟ ژٕ نے پنٛنِس پانَس واتَکھ نہٕ، بیٚکِس کیٛاہ کَرَکھ؟ وۄنۍ یُس ژٕ بیٚکِس کَرَکھ، تہِ کَر ژٕ پنٛنِسٕے پانَس ہٮ۪تھ۔ رٲچھ کر پنٛنِس پانَس۔ رٲچھ چھےٚ کٔرِتھ جہانَس، رٲچھ۔ کٲنٛسہِ منٛز چھُنہٕ آمُت۔ رٲچھ چھُکھ کٔرِتھ جہانَس۔ رٲچھ کر پنٛنِس پانَس۔ پَس چھے نہٕ پنٛنٮ۪ن اَتھنٕے۔ تیٚلہِ اوس بَس 17 وُہُر، 18 وُہُر۔ پَس چھے نہٕ پنٛنٮ۪ن اَتھنٕے۔ مگر سوال چھُ اَکھ چیٖز، یہِ کَتھ ییٖژن، ییٖژٕ کَتھ پیٚیہِ اَتھ پٮ۪ٹھ کَرنہِ، میون رِزق ہیٚکہِ نہٕ رُکٲیِتھ کانٛہہ۔ یہِ آیہِ رِزقَس پٮ۪ٹھ کَتھ۔ یہِ مےٚ چھُ ییٚتہِ رِزق یہِ سوزُن، سوزنُک خۄدایَن۔ یَتھ تہِ چھُ فتوا۔ کیٛازِ اُستادَن ہٕنٛدٮ۪ن جایہِ، یِم اُستاد ٲسۍ، تِہِنٛدِس اَتھ کلامَس پٮ۪ٹھ روٗد مےٚ عبوٗر۔ دٔلیٖلہ چھے، ژےٚ ٲسی بوٗزمُت زانٛہہ، گرے درٛامُت مُسافِر اوس شخصا۔ کھٮ۪مُت تٔمۍ تَمے صُبحٲے تیل اوسُس، گوٚمُت تَتھ باطبیعت مول اوسُس۔ تِشومُت اوس تَس نبضن بنٛدن منٛز۔ پھوٚلہٕ اکھ روٗدمُت اوسُس دنٛدن منٛز۔ پیٚیَس پۄنٛد، تیل پھوٚل نیٖرِتھ نٮ۪بر گوٚو۔ لنجے پٮ۪ٹھ جانوارا ووٚتھ تٔمی کھیوٚو۔ یہِ میٛانے قٕسمتس تٔمۍ تورٕ لیوٗکھمُت۔ خۄدایَس پَتھ تہِ واتٮ۪م تَس اَتھِ۔ یہِ ما آسہِ لیوٗکھمُت۔ میون عزت، رِزق، یہِ چھُنہٕ کٲنٛسہِ طاقت رُکاونَس۔ سوالٕے چھُنہٕ۔ بہٕ دَپہٕ ہا بہٕ رُکاوٕ، بہٕ تہِ ہٮ۪کہٕ نہٕ رُکٲوِتھ، مےٚ کیٛاہ؟ پَتہٕ گوٚو، یی وَوَکھ، تی گژھکھ لونۍ لونی، ترٛاوٕ خۄدبیٖنی و بدبیٖنی۔ یی وَوَکھ، تی گژھکھ لونۍ لونی، ترٛاوٕ خۄدبیٖنی و بدبیٖنی۔ پٮ۪ٹھ چھُ وٕچھان سُہ پانَے۔ کیٛاہ کَتھ پٮ۪ٹھ کَرو نیت پَنٕنۍ خراب؟ کَتھ پٮ۪ٹھ کَرو پَنُن عٲقبت خراب؟ کَتھ پٮ۪ٹھ کَرو پَنُن آسُن خراب؟ کَتھ پٮ۪ٹھ کَرو پَنُن باقٕے حِسابات خراب، پَنٕنۍ پَژھ خراب؟ نہ، تہِ چھَنہٕ، سُہ چھَنہٕ کَتھ۔ کَتھ چھِ بدل۔ کَتھ چھےٚ یہِ کَتھ، دُنیاہَس منٛز گژھِ اِنسان واریاہ ہُشار آسُن، مگر سُہ روزِ سُہ ہُشار، یَس خۄداے ہُشٲری دِیہِ۔ دُنیاہَس منٛز روزِ نہٕ نتہٕ کانٛہہ دَپہِ، وَلہ بہٕ روزے ہُشار، سُہ چھُنہٕ کانٛہہ۔ مگر کَتھ چھِ اَکھ چیٖز، اگر کٲنٛسہِ نِندٕر پیٚیہِ، چھُنہ، أمِس گوٚژھ یہِ ہُشار کَرَن وول آسُن، ہیو، نِندٕر آسہِ ہے پیٚمٕژ۔ یہِ چھِ کَتھ۔ آ، یہِ چھِ کَتھ۔ ژٕ مہ ترٛاو نِندٕر، ژٕ مہ ترٛاو نِندٕر، اَکھ کَرَکھ پَنُن پان خراب تہٕ بیٚیہِ کَرَن بیٛاکھ تہِ۔ نِندٕر مہ ترٛاو۔ ژٕ روز بیدار، ژٕ روز ہُشار۔ ژوننکھ یور خۄدایَن اکھ أکۍ سُنٛد دُکھ شانن پٮ۪ٹھ تُلنہٕ خٲطرٕ۔ ژوننکھ نہٕ بتہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ کٔر مےٚ اکثر لۄکچارس کھٮ۪ن چٮ۪نچی کٲم، پایہِ پانٛزوٗ کھوٚت مےٚ بارس تہٕ پوہارس گوم۔ منٛگہِ کُس کیٛاہ یتھ اُجارس، زنٛگہِ یتھ چھی بوم، بازِ بستا چھِ بٲزۍ گارس، پوہارس گوم۔ اگر ہا کانٛہہ خۄداے کٲنٛسہِ مہربان آسہِ، یہِ راے کرِ، اژکھ محیط محیطس سن، گژھکھ محرم تِمن عالمن، یژھکھ یی تی گژھی مہیا۔ یہِ ٲسی برونٛٹھ کنٮ۪ن۔ مگر کتھ چھےٚ یتھ، اکھ چھِ پنُن پان مہ کر خراب۔ ژٕ چھُکھ نہٕ کران بیٛاکھ خراب، ژٕ چھُکھ کران پنُن پان خراب، پنُن عاقبت کران خراب، پنُن عزت کران خراب، پنُن آسُن کران خراب، پنُن پرٛٮ۪تھ کانٛہہ چیٖز خراب کران۔ کیٛاہ مجبوٗری؟ بہٕ چھُس کُنجَس منٛز بِہِتھ تہٕ میٛانہِ خٲطرٕ چھُنہٕ پتہٕ رِزقٕے خۄدایَس کینٛہہ۔ بہٕ کر چھُس وۄنۍ نیران البانیہَس پتہٕ چھُس جکھان۔ مگر کتھ چھِ اکھ چیٖز، یہِ میٛانہِ قٕسمتَس تٔمۍ تورٕ لیوٗکھمُت، تہِ واتٮ۪م تَس اَتھِ، یہِ مےٚ آسہِ لیوٗکھمُت۔ یُس کٲنٛسہِ ہٕنٛدِ خٲطرٕ چاہ کھنہِ، ژٕ زٲنۍ زِ سُہ چھُ پانہٕ گژھان تَتھ اندر۔ سُہ چھُ گژھان پانہٕ تَتھ چاہَس منٛز۔ پَتہٕ دَپہِ ہے سُہ، بہٕ کھسہٕ، مگر سُہ کھسہِ نہٕ کینٛہہ۔ لہذا چھُ مےٚ پَنُن پان دُشمَن، مےٚ چھُنہٕ کانٛہہ دُشمَن۔ بس کَتھ چھِ یِہوٚے۔ میون رِزق، یہِ چھُنہٕ کٲنٛسہِ ہُنٛد طاقتٕے رُکاونَس۔ میون عزت، یہِ چھُنہٕ کٲنٛسہِ ہُنٛدُے طاقت کران۔ مگر اَکھ چیٖز چھِ کَتھ۔ اِنسانَس گژھن پَنٕنۍ ہوش برابر آسٕنۍ۔ ٲسِس نہٕ پَنٕنۍ ہوش، پٮ۪ٹھٕ چھُس رۄب العالمیٖن وٕچھان، سُہ ترٛایَس نہٕ۔ مٔزوٗرۍ دِنہٕ بغٲر ترٛایَس نہٕ کینٛہہ۔ تَوَے چھُ مےٚ ووٚنمُت، مےٚ چھُ تَوَے بآوازِ بُلند آواز میٲنۍ روٗزمٕژ، تٔمِس کُس دٔپی عاشقے پاک باز، ییٚمِس آسہِ دۄن قبلنٕے کُن نٮ۪ماز۔ چھُ صد حٲف تس یَس دِلس آسہِ کھَے، پنُن یار ترٛٲیِتھ بیٚیِس تھایہِ سَے۔ سجدٕ چھُ اکھ، زٕ سجدٕ چھِنہٕ۔ بِلکُل، بِلکُل۔ یُس دۄن سجدن منٛز روٗد، تس چھُ خمیاز تمیُک تُلُن۔ آز تُلہِ نہٕ، پگاہ تُلہِ۔ بے شک۔ سٲنِس منٛز چھُ آمُت، مسجدِ پننے دیُتہوس نار، رٔہی روٚس کیٛاہ وٕچھ سمسار۔ اکھ سجدٕ دیُتمَس۔ سُے پھیوٗر درٛاو۔ سُے پھیوٗر درٛاو۔ یاد آو یہِ چھِ یاد۔ اَتی یوت نہٕ۔ لولہٕ مُلکھا آو مےٚ باغٕنۍ، چھُس وسان تٔتھۍ دم بہٕ دم۔ لولہٕ کُے تاج چھُم مےٚ برسر، لولہٕ چی دردس الم۔ امرِ شیخ مونُم تہٕ زونُم۔ مونُم تہٕ زونُم، امرِ حق برسر ہیوٚتُم۔ السلام علیکم۔ وعلیکم السلام۔ امرِ حق برسر ہیوٚتُم، مگر عمرِ روٗدُس سجدسٕے منٛز۔ سُے چھُ میون بیت الحرم۔ بیت الحرم۔ یُس دۄن کھراوَن پٮ۪ٹھ لَتھ تھاوِ، یُس زٕ سجدٕ دِیہِ، تٔمِس چھُ تَمیُک خمیاز دیُن۔ مےٚ کیٛاہ کَرِ؟ آز دِیہِ نہٕ، پگاہ چھُس دیُن، پگاہ دِیہِ نہٕ، روزِ معاشرَس منٛز چھُس دیُن۔ یہِ آیہِ باے the وے کَتھ، یہِ چھِ رِزقٕچ کَتھ چَلان۔ رِزق چھُ کانٛہہ چیٖز رزاقَس اَتھِ، رِزق چھُنہٕ کٲنٛسہِ اَتھِ۔ فقیٖرَس یا کانٛہہ زَن آسہِ خۄداے پوٚژمُت تہِ۔ تکبر عزازیل را خوار کرد، بہ زندان لعنت گرفتار۔ پتہٕ گژھِ کٲنٛسہِ تکبر، بہٕ چھُس کُس تانۍ، ژٕ چھُکھ کُس؟ یہِ ہا چھِ سورُے سُہ پانے، ژٕ چھُکھ بہانہٕ۔ مگر کتھ چھِ اَتٮ۪تھ اکھ کتھ، یس انسانس زٕ قبلہٕ آسن، تٔمۍ سٕنٛز نٮ۪ماز چھا جٲیز؟ تٔمۍ سٕنٛز نٮ۪ماز چھَنہٕ جٲیز کینٛہہ۔ تَوَے چھُ یی، تٔمِس کُس دَپہِ عاشقے پاک باز، ییٚمِس آسہِ دۄن قبلَن کُن نٮ۪ماز۔ چھُ صد حٲف تَس یَس دِلَس آسہِ کھَے، پَنُن یار ترٛٲوِتھ بیٚیِس تھایہِ سَے۔ ہُمِس چھُنہٕ کینٛہہ گژھان۔ نہ، تَتھ کیٛاہ گژھِ؟ ہُمِس گژھِ نہٕ کینٛہہ۔ نہ گژھِ تٔمۍ سٕنٛدِس عزتَس کینٛہہ، نہ گژھِ تٔمۍ سٕنٛدِس رِزقَس کینٛہہ، نہ گژھِ تٔمۍ سٕنٛدِس آسنَس کینٛہہ۔ سُہ چھُ سمجھان، خۄداے، بہٕ چھُس پانَس پَنُن دُشمَن۔ السلام علیکم۔ ژٕ کر سا آکھ بابا؟ السلام علیکم۔ اِنسان چھُ بوٚڑ بارٕ چیٖز، اَسہِ چھُنہٕ، نہ چھُ دُشمَن چھُنہٕ اَسہِ کانٛہہ۔ ژھۄٹٮ۪ن الفاظن منٛز۔ یُس آسہِ، سُہ چھُ پننِس پانَس دُشمَن۔ اَسہِ کیٛاہ کَرِ نہٕ کینٛہہ۔ یَس آسہِ تورٕ شاوری، تَس دوست دُشمَن کیٛاہ چھُ؟ لہذا گژھِ اَکٕے چیٖز کَرٕنۍ کٲم، پانہٕ گژھِ ندامتس منٛز روزُن۔ یہِ چھُ شبِ معراج۔ اَسہِ کٔر یہِ بوٚڑ خۄدایَن عنایت۔ یَتھ شبس منٛز تہِ آو یِہوے سونُے شب۔ آز اگر ندامت سان روزو، کانٛہہ چیٖز خۄدایَس منٛگو، سُہ کیٛازِ ہورِ نہٕ؟ سُہ چھُ ارحم الراحمین، سُہ چھُ سمیع البصیر، وٕچھان تہِ تہٕ بوزان تہِ۔ البتہ اَکھ کَتھ چھِ، اَتھ گژھِ ہٮ۪س تھاوُن۔ تَتھ محفِلہِ منٛز، سانہِ محفِلہِ منٛز گژھِ آدابِ مجلس آسُن۔ کَتھ گژھِ نہٕ کَرٕنۍ کینٛہہ، نِندٕر نہٕ ترٛاوٕنۍ۔ یَس نِندٕر یی اَپور گٔژھِتھ ٲسِتھ، کٔرۍتن نِندٕر۔ قصوٗر چھا؟ تٔمۍ تہِ پول اَکھ آیے کریم۔ خۄداے دَپان، مےٚ کٔر تُہٕنٛدِ آرام خٲطرٕ راتھ پٲدٕ۔ تٔرۍتن اَپور، کٔرۍتن نِندرا، تہٕ اَسہِ کیٛازِ گرِ گانٛگل؟ اَسہِ سۭتۍ چھُس نہٕ تہِ کینٛہہ۔ وۄنۍ گوٚو یہِ کَتھ ییٖژاہ، پانہٕ گژھِ ادبہٕ سان روزُن، یُس تَتہِ آسہِ، پَنُن یا وۄپَر آسہِ، تٔمِس تہِ واتنٲو شیٚچھ۔ یہِ ہسا چھُ ادبُک مُقام۔ لہذا کٔرِتھ یَتھ اگر نٮ۪ماز پَرو، تَتہِ آسہِ نہٕ ادب، سُہ نٮ۪ماز چھَنہٕ مُجرا کینٛہہ۔ اگر محفِلہِ منٛز بیٚہمو، آدابِ محفِل آسہِ نہٕ کینٛہہ، ادب آسہِ نہٕ کینٛہہ، سُہ محفِل چھَنہٕ مُجرٲیی۔ لہذا چھِ کَتھ کَرنہٕ، کَتھ چھَنہٕ کَرٕنۍ کینٛہہ۔ تَمہِ پَتہٕ چھُ وَنان گٮ۪ونَسٕے منٛز سُہ اُستاد اَکھ، یہِ گژھِ یاد تھاوُن ہمیشہِ، شاعر کی آنکھیں ہیں موتی، یہِ اوس ٲدۍ تہِ وَنان۔ شٲعرٕ سٕنٛز أچھ ہسا چھِ مۄختہٕ کھۄتہٕ اَصٕل، کیٛازِ تٔمۍ چھُ آسان کیٛاہ تام وٕچھمُت۔ شاعر کی آنکھیں ہیں موتی، انہیں مٹی میں نہ رول۔ یِم مہ رلاو ژٕ یِم ربہِ سۭتۍ کینٛہہ۔ شرط ہے تصوری تماشا۔ بے خبر انمول جواہر کو۔ شرط ہے تصوری تماشا، ادب سے بیٹھ جاؤ۔ لہذا یُس یہِ چھُ، یہِ چھا یِوان ترقی سۭتۍ تولنہٕ؟ یہِ چھُ راز چھُ، مگر ادب سے بیٹھ جاؤ ایک گوشے میں۔ شرط ہے تصوری تماشا، منہ سے نہ بول۔ ادب سے بیٹھ جاؤ ایک گوشے میں، آنکھیں نہ کھول۔ کر تہٕ أچھ بنٛد، گٮ۪وُن چھا أچھو سۭتۍ وٕچھان؟ مگر نیٚنٛدٕر گٔژھی نہٕ کھسٕنۍ کینٛہہ، تِم سُہ أچھ تِم نہٕ تِتھ پٲٹھۍ نہٕ کَرٕنۍ کینٛہہ۔ کَن چھِ بوزان، أچھو سۭتۍ چھا گٮ۪وُن وٕچھان کانٛہہ؟ أچھو سۭتۍ چھُنہٕ وٕچھان کانٛہہ۔ مگر ندامتس منٛز روٗد اِنسان، خۄدایَس ووٚن، خۄدایا سانہِ گۄناہَن کر مغفرت، أزکہِ شب تہِ پاسہٕ، یُس یَپٲرۍ چھُ تَس کر سہل تہٕ رحم کر، خۄدایا آباد کر، صحت تھاوُن۔ مگر ہوش سان، حواس سان بِہُن، باادب پٲٹھۍ، أتی روزِ تَمہِ سۭتۍ ٹھیٖک۔ میانہِ محفِلہِ اندر ییٚتٮ۪تھ ییٚتٮ۪تھ بہٕ گوس، 9، 7 ؤرین اندر، تَتہِ روٗد ڈسپلن برابر، تَتہِ کوٚر نہٕ کَتھ کٲنٛسہِ، تَتہِ کوٚر نہٕ شور کٲنٛسہِ۔ تمام گٮ۪وَن وٲلۍ چھِ وٕنکیٚنَس وَنان، اَسہِ ہسا چھُ وٕچھمُت یہِ، أسۍ گٔے فقیٖرن گٮ۪ونہِ، مگر یہِ تماشہٕ وٕچھ نہٕ کینٛہہ۔ نِتن سُہ مقبول صٲب اسلام آبادُک، تٔمۍ چھُ اعلان کوٚرمُت أکِس جایہِ، تَتھ چھِ یہِ ہسا یہِ گُلہٕ چھان گواہ۔ سُہ چھُ اوسمُت تَتہِ، پَتہٕ چھُنکھ ووٚنمُت، تٔمۍ دوٚپنکھ، تُہۍ چھِو کران بکواس۔ مےٚ وٕچھ ییٚتہِ پراپر کشمیٖرَس منٛز اکھ محفِل، سُہ گٔے گُلزار حاجنیٖن محفِل۔ نہ چھُ تَتہِ کینٛہہ تیُتھ ادب وٕچھ نہٕ مےٚ کُنہِ جایہِ۔ ییٚلہِ اَسہِ پَنُن حوصلہٕ اوس، تیٚلہِ کٔر تٔمۍ تعریٖف۔ اگر اَسہِ آسہِ ہے نہٕ حوصلہٕ، سُہ کَتھ کَرِ ہے تعریٖف؟ لہذا چھُ سونٛچُن یہِ کَتھ، بہٕ ییٚلہِ کُنہِ محفِل منٛز آسہٕ، بہٕ چھُس گۄڈٕ یِہوٚے کَتھ وَنان۔ کَتھ مت کٔرۍتو کینٛہہ، فضوٗل کَتھ مت کٔرۍتو کینٛہہ، تُہۍ چھِو کَتھ تام جایہِ آمٕتۍ کیٛاہ تام کَرنہِ، تُہۍ کٔرِو حِساب کِتاب، یہِ چھُو ختمِ خۄدا۔ اَتھ منٛز چھُ یِوان کُلٮ۪ن ہٕنٛز تہِ ذِکِر، دٔریاوٕچ ذِکِر، ملٲیکَن ہٕنٛز ذِکِر، پیغمبرَن ہٕنٛز ذِکِر۔ یہِ چھُنہٕ أکسٕے اِنسانَن ہٕنٛز ذِکِر، زٔمیٖنٕچ ذِکِر، آسمانٕچ ذِکِر، آفتابٕچ ذِکِر۔ چھِنہ شعرَن منٛز لگان یِم چیٖز، تارکَن ہٕنٛز ذِکِر۔ لہذا چھُ ختمِ خۄدا۔ اَتھ روٗزِو تُہۍ ہوشَس منٛز، خۄدا کَریو گۄناہَن مغفرت۔ مگر تیٚلہِ ییٚمہِ ساتہٕ ادب آسیو برابر، ادب آسیو نہٕ، تیٚلہِ چھُنہٕ کِہیٖنۍ۔ اَدٕ یَتھ جایہِ ادب آسہِ نہٕ، تَتہِ چھُنہٕ خۄداے تہِ کِہیٖنۍ۔ ادبہٕ سۭتۍ تہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز۔ وۄنۍ گوٚو پَتہٕ چھِ بیٛاکھ کَتھ، اَڈوٕے کوٚر سَرٕ۔ ادب چھُ ترٛےٚ لفظ، الف، دال تہٕ بے۔ تِمو کوٚر پانَے سَرٕ۔ یہِ چھُ دوستہِ خۄدایَن ہٕنٛز کَتھ، أسۍ کیٛاہ زانو یہِ کیٛاہ گوٚو، الف کیٛاہ وَنان، بے کیٛاہ وَنان تہٕ دال کیٛاہ وَنان۔ پَتہٕ اگر یے اَتھ منٛز ژاو، گوٚو ادیٖب تہٕ تہِ کیٛاہ گوٚو؟ یِم چیٖز چھِ نوزُک چیٖز، یِم چھِنہٕ عامَس منٛز، عامَس چھِنہٕ پَتہ، مےٚ چھَنہٕ پانَس خبر تہٕ بہٕ کیٛاہ وَنہٕ بیٚیَن، مگر کَتھ چھِ اَتھ اَکھ چیٖز، ہوش حواس سان گژھِ روزُن۔ باقٕے گوٚو خۄداے دِیِن پرٛٮ۪تھ کٲنٛسہِ تار، پرٛٮ۪تھ کٲنٛسہِ خۄداے دِیِن۔ بیٚیہِ کینٛہہ اگر تُہۍ کٔرِو، ؤنِو تہٕ بیٚیہِ شیر۔ سوزان۔ تی تِم چھِ، بوزان تی تِم چھِ، بوزان۔ وٲتۍ تِم آستان در مُلکِ وجدان، در مُلکِ وجدان۔ وٲتۍ تِم آستان در مُلکِ وجدان، در مُلکِ وجدان۔ وٲتۍ تِم آستان در مُلکِ وجدان، در مُلکِ وجدان۔ ہر کانٛہہ شہرت چھُنہٕ تور، غٲرت چھُنہٕ تور۔ ہر کانٛہہ شہرت چھُنہٕ تور، غٲرت چھُنہٕ تور، غٲرت۔ ہر کانٛہہ شہرت چھُنہٕ تور، غٲرت چھُنہٕ تور۔ ہر کانٛہہ شہرت چھُنہٕ تور، غٲرت چھُنہٕ تور۔ مگر ساروٕے چھُے کارِ مردان، چھُے کارِ مردان۔ وٲتۍ تِم آستان در مُلکِ وجدان، در مُلکِ وجدان۔ وٲتۍ تِم آستان در مُلکِ وجدان، در مُلکِ وجدان۔ یتھ لگان مرمر بازر، بازر۔ یتھ لگان مرمر درنٕکہِ بازر، درنٕکہِ بازر۔ یتھ لگان مرمر درنٕکہِ بازر، بازر۔ یتھ لگان مرمر درنٕکہِ بازر، درنٕکہِ بازر۔ وٲتۍ تِم آستان در مُلکِ وجدان، در مُلکِ وجدان۔ وٲتۍ تِم آستان در مُلکِ وجدان، در مُلکِ وجدان۔ وٲتۍ تِم آستان در مُلکِ وجدان، در مُلکِ وجدان۔ یُتھ روزنَے أنٛدۍ بیٚیہِ صوٗفی یَنہٕ ہِنٛدۍ۔ در ملکِ وجدان، در ملکِ وجدان۔ مستان در ملکِ وجدان، در ملکِ وجدان۔ مستان در ملکِ وجدان۔